أچھی کُنہِ چھُم داغ پردٕ، کیٛاہ بہٕ تیٖژاہ لٔے۔ دپ أچھی کُنہِ چھُم داغ پردٕ، کیٛاہ بہٕ تیٖژاہ لٔے۔ دپ أچھی کُنہِ چھُم داغ پردٕ، کیٛاہ بہٕ تیٖژاہ لٔے۔ دپ أچھی کُنہِ چھُم داغ پردٕ، کیٛاہ بہٕ تیٖژاہ لٔے۔ شبنم سی زن داغ بر برگ گلالہ، بر برگ۔ زن اوس یِمنٕے ہوت خاندر، زن چھُنہٕ اَسہِ پننٮ۪ن شُرٮ۪ن کوٚرمُتُے خاندر۔ نِندرِ پہر کیٛاہ کوٚڑ یِمو راتس پٔنٛدۍ، نِندر ما دِژ یِمو کرنہٕ۔ ہاوان أسۍ ہمساین نہ، أسۍ چھِ انان گٮ۪ون وٲلۍ، أسۍ چھِ گٮ۪وناوان۔ ہتو ییٚلہِ مےٚ پننِس جمشید صٲبس خاندر اوس، ریشہِ سکینہٕ، گُلزار فایٹر، تِم تہِ ٲسۍ ییٚتہِ۔ وۄنۍ ہاے نی مےٚ یِم اسمالٕنۍ، اَسہِ چھُے کران آز خاندر۔ بٔلۍ سُہ زمانہٕ مۄکلیو، ییٚلہِ گٮ۪ون وٲلۍ ٲسۍ انان۔ آزے چھِ کران ژھۄپہٕ کٔرتھٕے، آزے چھُ انسان منٛدچھان اگر گٮ۪ون وٲلۍ آسن۔ راتھ ما دِژ یِمو نِندٕر کرنہٕ، راتس کیٛاہ ٲسۍ یِم گٮ۪وان۔ ہتے ساجے، کیٛاہ دٔلیٖل؟ یژھانٕے چھے، ژٕ چھکھ بڑٕ خطرناک سان تیٖزِتھ۔ بہٕ ہے آیس، مےٚ دوٚپ رٲٹھ وانٛگن جورا دِکھ نہٕ، بہٕ رنہٕ ہا آز رٲٹھ وانٛگن، اَسہِ ہے تِمن ڈاکھ گوٚمُت۔ تِمے اَسہِ ہوٚتمٕتۍ سٲری رٲٹھ وانٛگن۔ مےٚ دوٚپ وۄنۍ دِکھ رٲٹھ وانٛگن جورا، أسۍ تہِ رنہٕ ہو۔ اتہِ وٕچھکھ ژٕ مےٚ کیٛاہ تامَتھ بدلی کتھا ونان۔ ژٕ کتھ پٮ۪ٹھ چھکھ نار چھکان؟ بیٚیہِ ووٚن یہِ أمۍ غنیَن کینٛہہ؟ ہتے سلیمہ، مےٚ کیٛاہ ہے وۄنۍ غنی؟ تٔمِس چھے تیوٗتاہ طاقت مےٚ وۄنۍ سُہ کینٛہہ۔ تٔمۍ سۭتۍ چھُ پتہٕ ہٕے، یہِ چھَنہٕ مانان واجِنۍ کینٛہہ۔ تُہۍ تہِ چھِکھ نَے وٕچھان میٛانٮ۪ن أچھَن ہُنٛد حال۔ راتَس نَے دِژ یِمو یِسمالنیو نِندرٕے کرنہٕ۔ راتَس ہے ٲسۍ یِم گٮ۪وان۔ اَکہِ طرفہٕ ٲسۍ سحر بانٛگ پران، بیٚیہِ طرفہٕ ٲسۍ یِم گٮ۪وان۔ یَس آسہِ تہِ گوٚو نہٕ یِمن بانٛگے پران۔ اَدٕ یِم ییٚلہِ مست ٲسۍ گٮ۪ونَس سۭتۍ، ہاوان ٲسۍ، أسۍ چھِ کران خاندر، زن چھِنہٕ أسۍ کٔرمٕتی۔ تَتہِ تھاے ژٕ وۄنۍ نظر، دِ ژٕ مےٚ أمِس فرحانس کُنہِ جایہِ صحیح کرنہٕ، ژٕ ہے وٕچھ زِ خاندر کتھ چھُ ونان۔ ییٚتہِ پٮ۪ٹھ شہر تامَتھ ہے پرٛژھٕ بہٕ، تھٲیزِ ہے نظرٕے۔ بیٚیہِ پرٛژھُے نہٕ اَسہِ یِمو۔ عامس تہٕ گامس پرٛژھ یِمو، اَسہِ پرٛژھکھٕے نہٕ۔ یہِ کر یِمن اوترٕ غنی کھر زیر۔ اچھا ٹھیٖک، ہتے ساجا، اَمی چھکھے ژٕ تیزیمٕژ۔ تَے مگر اَسے پرٛژھُے، أسۍ تہِ ہے ٲسی اَتہِ ہے۔ تَے مگر اَتہِ ہے لوٚگُے واریاہ مَزٕ۔ تَے یِمَنے ٲسی چھٔکٕرۍ بٲے زٕ ترٛےٚ نہٕ۔ تَے اگر ژٕ وٕچھکھ ساجا، تِم کیٛاہ ڈِسکو ٲسۍ کران۔ تَے بیٚیہِ اوسُے گٮ۪وَن وول اَکھ۔ تَے واے، تٔمِس کِژھ مٔدٕر زبان ٲس۔ مَزٕ ہے آو اَصٕل۔ تۄہہِ کیٛازِ نَے پرٛژھیو؟ اَہَن تُہۍ ہے یِمَن قریٖبی ہمساے ٲسِو ییٚتٮ۪ن۔ ییٚلہِ اَسہِ پرٛژھُکھ، تۄہہِ کیٛازِ پرٛژھیو نہٕ؟ ہتے سلیمہ، أمۍ غنی ششتٕرن کتہِ لگہِ ہا بلاے کٲنٛسہِ سۭتۍ رٕژرومُت تہٕ وۄنۍ رٕژراے ہا یِمن سۭتۍ۔ تۄہہِ اوترٕ ہے ٹھٔج کادس منٛز، یِمن چھُنَے اَسے لرِ زٔمیٖن۔ نَے وۄنۍ چھِ یِمو بیرِ رَس واجمٕژ بۄن پہمتھ، اَہَن وۄنۍ کیٛاہ ڈاکھ گژھِ اَتھ؟ أتھۍ پٮ۪ٹھ کیبِن تیزیو یہِ غنی ششتٕر۔ أتھۍ پٮ۪ٹھ کیبِن مِلنٲو پتہٕ یِمو لڑٲے نہ۔ اَمے چھُے لگے بلاے یِمن کیُل سون۔ اَمے پرٛژھُے نہٕ یِمو اَسہِ۔ تَے وَلَے وَلَے، یہِ ہَے چھُ روزان اِنسان وٕچھتھٕے۔ ییٚلہِ مےٚ اوس پنٛنٮ۪ن کورٮ۪ن، جمشید صٲبَس اوس، گۄڈٕ ٲسۍ آسان یِمے ییٚتہِ سالَس۔ اَدٕ روٗدُکھ نہٕ لَگہِ ہا بَلا یاد، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ پَگاہ آسہِ مےٚ تہِ نیٚچوِس بیٚیِس أکِس، بیٚیہِ آسٮ۪م أمِس گُلشَنہِ، تٔمِس تہِ گُلشَنَس زٕ ترٛےٚ شُرۍ خۄدایَس حوالہٕ، تِمَن آسہِ نہ پَگاہ خانٛدَر۔ ہتے ساجے، وۄنۍ یہِ پانس ٹھیٖک باسیووُکھ، تہِ ہاے کرن۔ اہنہِ وۄنۍ کتہِ چھُ لگہِ ہا بلاے مے تامتھ؟ بہٕ ونہکھ نہ یِمن پرٛژھِو، پتہٕ چھِنہٕ ملال دٲری پٮ۪وان تھاوٕنۍ کینٛہہ۔ البتہ یہِ چھُ یِمن پانس تامتھ، یہِ ٹھیٖک باسیووُکھ تہٕ تہِ کوٚرُکھ۔ البتہ ہاے لوٚگُے واریاہ زیادٕ مزٕ أسۍ کالہٕ۔ تہٕ اتے ٲس لگے بلاے تِم ڈسکو چلان۔ واے، بہٕ تہِ ہاے ؤژھی پتہٕ ڈسکو کرنہِ۔ تیُتھُے ہے پیوٚو حبیب تہِ وٲتِتھ نہ۔ حبیبن ہے لگے بلاے، اگر وٕچھکھ کیٛاہ کوٚرُن۔ دوٚپُن، "ژےٚ کٔمۍ ووٚنُے ڈسکو کرٕنۍ؟ ژٕ کۄس ٲسٕکھ ڈسکو کرن واجِنۍ؟ نیر ییٚتہِ گرٕ۔" تہٕ تٔمے کوٚر مےٚ لگے بلاے سُہ بوٗتھٕے۔ پتہٕ آیس بہٕ سارنٕے تھی کلہٕ کھوڑ ژھٕنِتھ تہٕ آیس گرٕ۔ مگر مزٕ ہاے اوسُے جان اتہِ۔ اچھا، وۄنۍ دِکھے رٲٹھ وانگن کِنہٕ تۄہہِ چھُو نہٕ کِہیٖنۍ؟ ہتے وۄنۍ ییٚلہِ تۄہہِ سالس چھُو گژھُن سارنٕے بٲژن، وۄنۍ کتھ لگنی ژےٚ یِم رٲٹھ وانگن میٲنۍ؟ اہنۍ لگہِ ہا بلاے، ژٕ کھٮ۪کھ ناٹہٕ، ژٕ وٕڑایکھ بایہِ پتھ کُنتھ۔ مےٚ چھکھ دپان ژٕ دِ رٲٹھ وانگن۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ خبر لگنی کتھ ژےٚ یِم رٲٹھ وانگن؟ اکھتُے چھُو تۄہہِ سال کھیوٚن لگہِ۔ اَکہِ اَسہِ آسہِ ہاکھ نہ پرٛژھمُت، أسۍ تہِ کھٮ۪مہٕ ہاو سال۔ اَتہِ ییٚلہِ غنی ششتٕرن گۄڈَے تھوٚو لگہِ ہا بلاے ریٚہہ دِتھ، تٔمۍ ییٚلہِ نار تھوٚو گۄڈَے دِتھ، یِمو پرٛژھُے نہٕ۔ تہٕ ژےٚ چھیا پتہ، یِمے پرٛژھِ ہن تیٚلہِ تہِ۔ أمۍ غنی ششتٕرنَے دِتہِ یِمن چوب، أمِس ٲس دٲج اَتھس کٮ۪تھ نہ، أمے پھلنٲوٕے تٔمِس سۄے، یوٚت کال تٔمِس پتہٕ زخم تہِ آو گردٕنۍ۔ سُہ ہاے بچو بِچور مٔرِتھ۔ نٔے وۄنۍ کتھ لگنی یِم رٲٹھ وانگن؟ اہنہِ نیر کھےٚ سال، نیر لگہِ بلاے۔ ہتے ساجہ، وۄنۍ کتے گژھو أسۍ سٲری سالس؟ نٔے گژھو نفر زٕ۔ اہنہِ أسے چھِ زٕے گرِ، تِمے چھِ باقٕے، أڑۍ چھِ سکوٗل، أڑۍ چھِ درٛٲمٕتۍ کوٚت تامتھ، أڑۍ چھِ کامہِ۔ اتے چھِ نۄش تہٕ بیٚیہِ چھَس بٕے ہوت گرِ۔ اہنہِ پتہٕ کُس سیُنُے یی اسہِ؟ تہٕ تُلہِ وۄنۍ، مےٚ ہے بوٗز تۄہہِ چھُو واریاہ رٲٹھ وانگن آسان، تۄہہِ چھُو واریاہن دِتمٕتۍ، تہٕ دِیِو وۄنۍ مےٚ تہِ ہے۔ اہنہِ أسے ییٚتٮ۪ن لرِ لوٚر چھِ جاے، أسے کُنُے دروازٕ چھُ، وۄنۍ ییٚلہِ نہٕ ژٕ مے دِکھ، تیٚلہِ کٔمسٕے دِکھ پتہٕ؟ وٕچھتہ وۄنۍ کُس کیوٚل چھُ یِمن اِسمالٮ۪ن گوٚمُت۔ ژٕ اوسُکھ کالہٕ تہِ دَپان، یِم یِن یور پرٛژھنہِ، یِم یِن یور پرٛژھنہِ۔ وۄنۍ ما ہایہِ؟ 10 دۄہ برونٛٹھ ٲسٕس بہٕ دَنٛدَن کھَے تُلان۔ بہٕ ٲسٕس دَپان، وۄنۍ چھُ ییٚمِس اِسمالَس کورِ خانٛدر، وۄنۍ آسہِ سال کھیوٚن۔ اَدٕ لَگہِ ہا بَلاے۔ ژےٚ ییٚلہِ گۄڈَے ٲسٕتھ لَڑٲے تھٲومٕژ تُلِتھ تہٕ اَسہِ کَتہِ پرٛژھِ ہَن پَتہٕ؟ کَتہِ پٮ۪ٹھ اوسُکھ وَنان، پَتہٕ چھےٚ روزان مَلال دٲری، پَتہٕ چھےٚ روزان۔ وٕچھتہ وۄنۍ، یِہوٚے کیوٚل چھُ یِمَن اوسمُت، لَگیو بَلاے۔ اَمے پرٛژھُے نہٕ یِمو اَسہِ۔ ژٕ اوسُکھ دَپان کالہٕ یِمو چھُ ژھوٚٹُے ژھوٚٹُے کوٚرمُت خانٛدر، یِمو چھُنہٕ کٲنٛسے پرٛژھمُت۔ تو دَپو سلیمن، دوٚپُن چھٔکٕرۍ تام ٲسۍ، دوٚپُن گٮ۪وَن وٲلۍ تام ٲسۍ لَگیو۔ اَدٕ بہٕ گژھٕ ہا نہ وٕچھنہِ، بہٕ گٮ۪وٕ ہا نہ، ییٚلہِ بہٕ پَنٕنۍ مٔدٕر زبان ترٛاوٕ ہا یَلہٕ، ژَرِ تامَے ژَلہِ ہَن۔ ہتے تھاو تَے وۄنۍ ساجہ، تَلَے ما آسہِ تِمن زنانن ہِنٛدۍ پٲٹھۍ تَمبلان۔ سۭتی ہے چھکھ تَمبلان۔ ناٹے چھے کِنہٕ بیٚیہِ کینٛہہ بلاے چھِ؟ تُلہِ بہٕ ہاے اَنَے ژےٚ رۄپیَس 500 مَژھِ پاوا، رَنہِ سۄے، ییٚلہِ ژےٚ یوٗتاہ ناٹَن ہُنٛد شوق چھُے۔ وۄنۍ کُسُے غم چھُے ژےٚ؟ پرٛژھُکھ نہٕ تہٕ پرٛژھُکھ نہٕ۔ اَہَن، أسۍ ہے پَنٕنۍ شُرۍ خۄدایَس حوالہٕ۔ اَسہِ تے وٕنہِ نیٚچوٗ بیٛاکھ، تٔمِس تے وٕنہِ خانٛدر کَرنَے۔ خۄدایَس حوالہٕ أمِس جَمشیٖد صٲبَس ہے ترٛےٚ شُرۍ پَتھ کُن۔ نَے اَسہِ چھُنہ تِمَن کَرُن، أسۍ پرٛژھوکھا تَمہِ ساتہٕ؟ سۭتی کیٛابِن چھَکھ ژٕ تَمبلان؟ آیے یہِ سلیٖم یور پِستُل ہٮ۪تھ نہ، دیُتنُے ژےٚ پِستُل ؤنِتھ، پانہٕ کیٛاہ درٛاے۔ وۄنۍ آسہِ اَسہِ لڑٲے کَرٕنۍ بٲژَن دۄن۔ تہٕ کَرِ ژھۄپہٕ، بہٕ ہا اَنَے ژےٚ رۄپیَس 500 کۄکَر پوٗت، نَتہٕ اَنَے بہٕ مَژھِ پاوا۔ ژٕ کیٛازِ چھَکھ تَمبلان؟ تَمبلان نَے ٲسۍ زِ، ژےٚ ہاے چھُے وٕنہِ پَنُن خانٛدار ییٚتہِ زِندٕ، ژےٚ نَے چھُے کانٛہہ تہِ ٹٮ۪نشَن۔ نیر تَرِ ژٕ اَپور، ژٕ ہاے وٕچھکھ کۄکَر پوٗت کیٛاہ۔ ہتو تھاو تو وۄنۍ غنی ششتٕرا پٔرچھے۔ زن ناو چھُ مےٚ پَیی ژٕ کیُتھ چھُکھ۔ زانٛہہ زانٮ۪کھ نہٕ ناٹہٕ پھوٚل اوٚنمُت یور۔ وۄنۍ اَنہِ ہم لَگہِ ہا بَلاے 500 مَژھ۔ نہ مے پٔتمہِ بَجہِ عیٖذ پٮ۪ٹھ ووت لَگہِ بَلاے ناٹہٕ پھَلَس بُتھ وٕچھنَسٕے۔ وۄنۍ اوس اِنسانَس وۄمید، دَپان اوس، وۄنۍ چھُ کھٮ۪وان یِمَن ہمساین ہِنٛدۍ سال۔ اَدٕ تَتھ تھٲوٕتھ برونٛٹھٕے لڑٲے کٔرِتھ۔ بیٚیہِ چھُکھ دَپان بہٕ اَنَے 500 کۄکَر۔ نہ ژےٚ نَے تَمٲکۍ سُمسٕے چھے 5000 تہٕ وۄنۍ کَتہِ اَنَکھ ژٕ مےٚ کۄکَر تہٕ کۄکَر؟ یِتھ پٲٹھۍ چھُکھ وَنان، دَپان آسہِ بیٛاکھ زٕ رٮ۪تھ سورُے دُنیا تھایہِ میٛانٮ۪ن قدمَن تَل غنی۔ مگر مےٚ چھُ پَتہٕے ژٕ کیُتھ چھُکھ۔ اَہَن، ژےٚ کیٛاہ زیٚوِ چھےٚ أڑجہِ تہٕ سَنہِ؟ یہِ خۄش چھُے گژھان تہِ چھُکھ وَنان۔ اَہَن، یہِ حظ چھُ پَتہٕ پٮ۪وان کَرُن تہٕ تَلو ہاو آز مردانگی، تَلو اَن کۄکَر پوٗتا بہٕ تہِ وٕچھِ ہا۔